الحمد لله الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا ونبينا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وعلى آله وسلم تسليما كثيرا كثيرا أما بعد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض وقال تبارك وتعالى وآتوا حقه يوم حصاده صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم اللهم صل على سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم आवाज चल रहा है किशोर सर ने आवाज बात में आशु मनन सुबह कर को शेड में सुबह बस ठीक है बस चल रहा है लोकल सुबह कर से काम शुरू है सुबह मनन सर एंड शो से शुक्र भी दे रहे हो ठीक है कैसे चल रही है मेरे सब ठीक है बस ठीक है आशु सर मैं तो घोट पा रही हूं पंज मिनट ऐसे अर्ज़ करन नमाज मसाइल तो नमाज मसाइल रोज़ मसाइल बयान तो अल्लाह ताला सन कर तकरीबन नमाज ज़रूरी अहम मसाइल तो तुम कर वाफिर मकदार मज़ बयान अल्लाह ताला कर तुम सन जजाय खैर अता इमो तथ शिरकत कर और साथ दु की बयान करस म اللہ تعالیٰ بنائی سون ذخیر آخرت یم دہ کان چیز بکار یعنی قیام دن دہ کی تم دہ یین سن بیانات سون وزم اور اللہ تعالیٰ سن دین بیان کر بکار میں کرا پتم عرض ان شاء اللہ اس کرو زکات کے اہم مسائل بیان تاکہ واقفیت گھر ذکایت ان مسائل نش تک مجھ باب اخ سو عشر باب گڑ کرو سو بیان تاکہ سہ مختصر زکات مسائل پہ واریہ تفصیل طلب اس لیے تمہیں تفصیل کرو گڑ پت بیان گڑ کرو ان شاء اللہ عشرق کیا خاص اور اہم مسائل بیان اللہ تعالیٰ نے دنیا آزمائش ہوں گھر بنوت یت مجھ اللہ تعالیٰ انسانیت آزما حدیث پاکس من حضرت آدم علیہ الصلاۃ والسلام یم سات تخلیق آئے کرنا تخلیق کرنا پتہ پھر اس اللہ تعالیٰ نے دست پاک دشت سائڈ اور اس جنتی ضروریت سائے ساری نبر نیرنا چونٹین ہن جسم اس تم یعنی حقیر مختصر جسم اس تم البتہ سارے قیامت جسم اس یم تین نیک اولاد اس آدم علیہ الصلوۃ والسلام تم گئی ظاہر اور پتہ تھوڑی کھوڑ طرف اللہ تعالیٰ دست مبارک یم تی جہنمی اولاد بدکار اولاد گناہگار اولاد سو ضروریت درائی حضرت آدم علیہ الصلوۃ والسلام پتہ ضروریت اس کو نگاہ تراون اور اس پاکس من کہ ات مز تفاوت وی یعنی اونچ نیچ ساری اس برابر کی مالدار ہوتا آسین غریب ہوتا آسین صحت مند ہوتا آسین یا بیمار ہوتا آسین اڑس صحت مند اڑس بیمار اڑس مالدار اڑس غریب اڑس خوبصورت اڑس بدصورت بل آدم علیہ الصلوۃ والسلام پنہ ضروریت کو نظر دبک اڑ اولاد مالدار اڑ غریب اڑ ہت اڑ چیز من کیا اللہ تعالیٰ سارے اکسی نیاجس پہ پود کرم ساری گھن مالدار یوت آن ساری گھن امیر یوت آن ساری گھن صحت مند یوت آن ساری گھن خوبصورت یوت آن بہرحال پتہ کور آدم علیہ الصلوۃ والسلام پروردگار سوال اے پروردگار ٹھیک ہے چھ ساری اکسی درجس پہ پود کرم اللہ تعالیٰ فرموس کہ ان تھو میں موجب تفاوت تاکہ آزماؤ مالدارس تہ کرو امتحان تو غریبس تہ کرو امتحان
صحت مندس تہ کرو امتحان تو بیمارس تہ کرو امتحان اتھے پٹ حسینس تہ کرو امتحان تو بدصورتس تہ کرو امتحان یہ سوری میں امی موجود کرم تاکہ مے امتحان کرم ہر اکس انسانس گھس امتحان مالدارس سے امتحان تو غریبس سے امتحان چلن وچو غریب کوتا ڈیٹ کوتا فصل دین نش ایمان ما کری عملن سودا ما کری اخلاق سودا ما کری عزت سودا ما کری اللہ تعالیٰ تمس تہ آزماون مالدارس سے آزمائش یہ مال کروس عطا خبر یہ گھس دور دور دین نش امس روزیا پن یا کہ اس میں اللہ تعالیٰ مال عطا کور یہ کرا وہ غریبن مز تقسیم اس لیے کہ پروردگارن ات مالس مز حق تھومت میں قرآن پاکس مز وفی اموالکم حق للسائل والمحروم اسہ ہسا تھو تو مالن مز حق سائل سن تو بے نادار سن منگن وال سن یعنی اس نادار آس اس کمزور آس غریب مسکین وغیرہ یم زکات لائق آس اللہ تعالیٰ فرمن چنس مالس مز سو یون حق میں امیک معنی گو چنس اکاؤنٹس مز میں یہ پونس ترم یہ اخراجات ترم اس سے اللہ تعالیٰ تم مالدارس آزمان وچو یہ کر انکار ہندس حقس اور حدیث پاکس مز نبی علیہ الصلوۃ والسلام یہ پیشن گوئی کرمز یتھی قیامت قریب ہی قرب قیامت تھی وات تم برو سمجھ انسان زکات تاوان ٹیکس سمجھ زکات کیا سمجھس دبی چیٹ گمز نوز بلح مزال کس بار کھسمس نہ تو یہ پن مال اس میں پان دکانداری کر میں پان ملازمت کر میں پان باغس کمو یہ خدمت کر باغس مے میلوم پروب فرمان ہمس دن امس دہم اس ہمس دن یا پونچمن ہمس دن یا ڈائے فیصد ہمس دن اللہ تعالیٰ فرمان مجھے مالدارس تہ آزمائش تہ امتحان کر یہ اس باغن دتمت کہ ام کیا کریا ام کریاو بیول فلا ویاون یہ کم کڑیاو اتھ چھ قرآن پاکس مز انتم تزرعونہ ام نحن زارعون میانو بندو کیا تو چھو یہ وبداون کن اس وبداون انتم انشاتم شجرتہا ام نحن المنشئون کیا تو چھو گئی کل وبداون یم چھو یمن چھو تو فصل کرن کن اس فصل کرن انسانس کیا معلوم یہ گو تل گو چھکا دسن پتہ سورے ات نیرن چھ پروردگار سنس کاریگری آسن تم سن قدرت آسن باقی چھ انسانس عطا پتہ آسن کہین تھی یس بیل فل زائے گسن انسان کتن کوسا صلاحیت لڑا تا تھک نہ تم مزی کوٹ نیور کڑت کی تم مشن صلاحیت کہ سو تم کے صحیح کل وبدا ہے یش اللہ تعالی سن قدرت بارا انسان کو دکان اس پر تے گراک سن پروردگار انسان کو ملازمت کرنی دماغ کو عطا پروردگار اس سے جو اللہ تعالی فرمان مش ان اس مال سن حق تو سائل سن تو نادار سن انسان گس اس لیے زکات ستاوان سمجھن کی چٹ سمجھن کی انسان کے خوشی خوشی زکات دیو تو اس لیے فرمو کہ قرب قیامت درون مٹ یہ نیم حالات و زکات مغرما انسان سمجھو زکات ستاوان دے شی چٹ کھسن باری غریب ایون ڈیکس گین کھسن مدرسہ والی ایون ڈیکس گین کھسن یا کانچ سہل یوند ڈیکس گین کھسن اے ناز وشنا جون مے بون ایم تم نچس ڈیکس گین کھسن اللہ تعالی کرے رحم تو بہرحال اس لیے شو مالدارس حق غریبن غربہن مساکینن ہن تمشی حق اللہ تعالی دین اس مال اس مستم تمشی پن یوں کریا میں عرض کی تنس اکاؤنٹ اس مز آو تو چھکم سن چھ بے سنی اشنا لتر وفی اموالکم حق چنس مالس مش میں حق تھومت کم سن لسائل والمحروم نادار سن سائل سن اسے چھ انسان سے پنن آسن کی یہ چاہن امس اللہ تعالی سوزمت چھ فہن کڑس نیور تہ چیہن جس پتن اچمن یا چھ زکات گو مال مل چھ آسن زکاتی مان گو کہ پاپ صاف کرم کیا پاک کرن مال کر پاک غریبت مسکین حق نیور کڑ نہ چھ تباہی تہ بربادی مال ان اس انسان لکن زکات کھے حدیث پاکس مجھو قیدو اموالکم بے سکا تو کریو پنس مالس روش زکا دل سے سمجھ آو اشس انشورنس کرن گاؤن کرو انشورنس دکان کرو انشورنس تو مجھو انسان تی انشورنس کرن دبن امسل گیسے روش اللہ تعالیٰ فرن امسل گیسے روش کہ ان تیل تو زکا دیو تیلی گیسے تو انس مالس روش آفات سماویہ نش بچ سا زمینی و بیات بلائی نش بچ سا اگر تیز کو قدرت تھا ان سور ان تباہ برباد کرے اگر تو سورہ نونس آسو سورہ کلمس آسو تفسیر پڑھمس تت مجھ اللہ تعالیٰ باغ والوں تذکر کر کہ تمہن اس مول سہ غریب مسکینن دن تم سہ پھل توڑنہ گھس پھل والنہ گھس یم تہ غریب ہیں تمہن اس دن ٹوکری بھر پر اس دن یس تمس انتقال گو تو آئے وہ یہ نو پوتن یہ دو یہ بل پریشانی مالوز مولوی صوبس تہ ہمس صوبس تہ یمس صوبس تم تھن بار میرس باغس تمو دب کہ پھل والن موقع آو اسے کور تر بار یس دب کہ جلدی گسو کھڑا رات میں گسو سو پھل ان والے تاکہ
کانٛہہ مِسکیٖن گژھِ نہٕ آز اَسہِ واتُن. بہرحال گٔے تِم سُلی, یِتھُے جلدی جلدی درٛاے یِتھُے توٚتام وٲتۍ, تَتہِ وٕچھُکھ باغ چھُ سورُے بِلکُل ختم گوٚمُت. یِمو دوٚپ نہ یہِ چھُنہٕ سون باغ, دوٚپُکھ سٲنۍ وَتھ چھِ بَٹھ کیٚنٛہہ, سٲنۍ وَتھٕے چھِ رٲمٕژ, یہِ چھُ سون باغ. بہرحال اورٕ یورٕ نظرا وَزرا دِتھ کہِ یہِ چھُ سونُے باغ. بہرحال اَفسوس چھُ کَران. پَتہٕ ووٚنُکھ یُس درمیٲنی بوے اوس, مٔنٛزِم بوے اوس, تٔمۍ ٲسۍ یِمن نصیٖحت کٔرمٕژ کہِ أسۍ دِمو یِمن, تہٕ سُہ چھُ پَتہٕ وَنان کالا اوسطُم علم اکُل لکُم, کیاہ مےٚ وَنیو نہٕ تۄہہِ کیٚنٛہہ کہِ یہِ گڑبڑ مہٕ کٔرِو کیٚنٛہہ, غریٖبن دِیو, مِسکیٖنن دِیو. بہرحال چھِ سٲری تِم بِچٲرۍ پشیمان تہٕ پریشان. اللہ تعالیٰ فرمووُکھ کہِ تُہۍ کَریو اِنکار زکاتِلس نظر تُہُنٛد باقٕے نی مےٚ ختم کٔرِتھ. قرآنِ پاکَس منٛز چھُ أکۍ چکر لگاوَن وٲلۍ لۄکُٹ چکر, کُس اوس پروردِگارَس چھُ مولوٗم, اکھ نارُ بغول وَس یا کٲنٛسہِ تِمن باغ نیو برباد کٔرِتھ, صُبحن ؤتھۍ تٔمِس اوس سورُے باغ دوٚدمُت, نہ اوس پھلٕے تہٕ نہ ٲسۍ کُلی. بہرحال اللہ تعالیٰ چھُ قۄدرت تھاوان, اس لیے فرمووُکھ پَنٕنِس مالَس کٔرِو تُہۍ رٲچھ زکات دِنہٕ سۭتۍ. تہٕ بہرحال اس لیے گژھِ نہٕ اِنسان زکاتَس تاوان سَمجھُن کیٚنٛہہ, کانٛہہ پریشٲنی سَمجھُن کیٚنٛہہ, نہ حظ آیہِ حظ وۄنۍ آو سُہ اِسلامُن تھوٚمُت, وۄنۍ کیاہ کَرٕ بہٕ, وۄنۍ چھِ مےٚ چِٹھۍ کھٔژمٕژ تَمہِ ساتہٕ بارِ نوز بِلّٰہِ مِن ذٰلِک, وۄنۍ اوسُم مول تہِ مُسلمان, بٔڑبَب تہِ مُسلمان, پَرٕ بٔڑبَب تہِ مُسلمان, وۄنۍ چھُس بہٕ تہِ, وۄنۍ چھُم اَدا کَرُن. یہِ نہ اِنسان گژھِ تی بے نفسہٕ سان, دِل کہِ خوشی سان زکات ادا کَرُن. پروردِگارَن چھُس یَتھ قٲبِل بَنومُت کہِ دِنہٕ وول چھُس, رَٹَن وول چھُس نہٕ کیٚنٛہہ. سَمجھ آو, بہٕ چھُس نہٕ کَٹور ہیٚتھ کیٚنٛہہ, الحمدُ بہٕ چھُس کَٹورَس منٛز ترٛاوَن وول. پروردِگارَس شُکُر بٔنی, ژٕ اوسُکھ قۄدرَت تھاوان, ژٕ ہیٚکیکھ مےٚ ہۄتھ جایہِ تہِ تھٲیِتھ, کَتھ جایہِ, یُس یہِ منٛگن وول آو جولی ہیٚتھ, اَنہِ جایہِ ہیٚکا بہٕ تہِ ٲسِتھ. پروردِگارَن رحم کوٚرُتھ مےٚ پٮ۪ٹھ کہِ بہٕ اوسُس دِنہٕ وولٕے, رَٹَن وول اوسُس نہٕ کِہیٖنۍ تہِ. مگر اِنسان چھُنہٕ اَمہِ ساتہٕ یِم چیٖز ذہنَس منٛز تھاوان کیٚنٛہہ, دَپان اَتھَے گژھِ کَم, حالانکہِ نَتہٕ چھُ بِلکُل صحیح. علامہ سیوٗتی علیہ رحمٰ, فقیہ ابوالہِ سمرکندی علیہ رحمٰ, تِمو چھِ اَکھ رِوایت نقٕل کٔرمٕژ تنبیٖہ الغافلیٖنَس منٛز کہِ ترٛےٚ اِنسان ٲسۍ, یہِ بوزنو مےٚ اَمہِ برونٛٹھ تہِ یہِ رِوایت, تِم ٲسۍ زَبردست نادار. اَکھ اوس, تٔمِس اوس نہٕ تعلیٖم آسہٕ کیٚنٛہہ, بیٛاکھ اوس, تٔمِس ٲس بَرسٕچ بٮ۪مٲرۍ, تِم سفید صبٲے داغ چھِ آسان. ترٛیِم اوس, تٔمِس اوس نہٕ أچھَن گاش کیٚنٛہہ. یِم ٲسۍ ترٛیشوَے غریٖب ٲسۍ, کھٮ۪نَس خٲطرٕ تہِ اوس تِمَن کِہیٖنۍ. آو جبرائیل علیہ الصلوۃ والسلام پروردِگار سٕنٛدِ حُکمہٕ سۭتۍ, مگر اِنسٲنی شکلہِ منٛز. گۄڈنِکِس نفرَس سَمکھیو ییٚمِس بَرسٕچ بٮ۪مٲرۍ ٲس, سفید داغ ٲس, أمِس ہے کِژھ چھِ زِندگی گُزران, أمۍ کٔر شِکایت, نہ حظ کیٛاہ وَنٕنۍ, اَکھ چھِ بَرسٕچ بٮ۪مٲرۍ مےٚ, بِلکُل پریشانی حال چھُس بہٕ, تہٕ مےٚ چھِنہٕ لُکھ دِوان پانَس قریٖب یِنہٕ کیٚنٛہہ, اور دوٚیِم غُربت چھَم, کِہیٖنۍ چھُنہٕ کھٮ۪نَس لایق. مےٚ سُہ وۄنۍ کیٛاہ مقصد چھُ, دوٚپمَس چھُ مےٚ نیک باسان, اگر ژٕ اللہ تعالیٰ دُعا کَرِہا, چون دُعا مہ بوزِ پروردِگار, تہٕ مےٚ کَرِہا توانٲیی عطا, مےٚ کَرِہا مالدٲری عطا, مےٚ کَرِہا ییٚمہِ بِشرِ نِش آزاد, اور بیٚیہِ کَرِہم صحت یاب. یہِ چھُ مےٚ زَبردست یہِ بٮ۪مٲرۍ, مےٚ چھُنہٕ لُکھ قریٖب دِوان پانَس سۭتۍ کیٚنٛہہ. حضرت عبدالدستے مُبارک تھوٚو, دعا کوٚرہَس, تِمن چھُنہٕ مولوٗم کیٚنٛہہ, چھُ جبرائیل علیہ الصلوۃ والسلام, دعا کوٚرہَس, تٔمِس گٔے بَرسٕچ بٮ۪مٲرۍ ٹھیٖک. اِمتِحان اوس, مےٚ کَریو عادی عرض, اِمتِحان چھُ چلان سارنٕے, تہٕ اللہ تعالیٰ سوٗزُس اکھ اوٹنی, اکھ حاملا اوٹنی, تٔمِس آو حمل. بہرحال بڑے بڑے اللہ تعالیٰ کٔرٕس یِمنٕے اوٹن منٛز برکت. حدیٖث پاکَس منٛز چھُ دۄن وادین درمیان أمۍ سٕنٛدۍ اوٹ حظ, سَمجھ آو, یوٗتاہ بوٚڑ مالدار بَنیو, پَنٕنہِ گامُک تہٕ پَنٕنہِ علاقُک سیٹھ بَنیو, چھُ سیٹھگی ہِنٛز زِندگی گُزارُن. علامہ اقبال سُنٛد بقول, خۄدا جب حُسنہٕ دیتا ہے نزاکت, پَتہٕ چھُنہٕ مالدارَس بِچٲرِس کیٚنٛہہ نَتہٕ کیٛاہ چھُ گژھان پریشٲنی, یوٚتانۍ غریٖب چھُ آسان توٚتانۍ چھُ آسان سارنٕے سلام کَران. ییٚلہِ پَتہٕ مالدٲری میلے یا کانٛہہ عہدٕ میلیو, پَتہٕ چھُ دَپان نہ یہِ گٔے وۄنۍ, یہِ گٔے حقارت حظ, یہِ گٔے ہُہ, وۄنۍ چھُس بہٕ بَس أمۍ سۭتۍ گِرِ میٲنۍ اوقات گِرَن میٲنۍ, وۄنۍ گژھِ اِنسَلٹ مےٚ اگر بہٕ غریٖبَس سلام وۄنۍ کَرٕ. اس لیے کہِ ییٚلہِ وۄنۍ اللہ تعالیٰ مےٚ تھزر تہٕ بَجور دیُت, وۄنۍ چھا مےٚ شایبہ یہِ کہِ بہٕ کَرٕ غریٖبَس سلام, بہٕ کَرٕ کٲنٛسہِ یورے سلام, مےٚ گژھِ نہٕ اورے وورے سلام کَرٕنۍ, وۄنۍ گژھن میٲنِس دَرَس پٮ۪ٹھ سٲری واتٕنۍ. حالانکہِ زکاتُک مَسلہٕ چھُنہٕ یہِ کیٚنٛہہ, زکاتُک مَسلہٕ چھُ اِنسان گژھِ یورے گژھُن, یورے اورے گژھِ نہٕ غریٖبَس اِنسان پرٛارُن کیٚنٛہہ, یورے گژھِ گژھُن زکات چھا اور تلاش کٔرِتھ. اور بیٚیہِ چھِ سانہِ علمایہِ کِرامو لیوٗکھمُت کہِ زکات گژھِ اِنسان تِتھ پٲٹھۍ ادا کَرُن, کٲنٛسہِ ہِنٛز عزتی نفسَس گژھِ نہٕ ٹھیس واتُن کیٚنٛہہ, کٲنٛسہِ ہِنٛز عزت نفسَس گژھِ نہٕ ٹھیس واتُن. اگر یوٗ گژھوس نہ تعالیٰ اٮ۪کاوُنٛٹ نمبر تہِ اَتہِ, ژَٹھ حظ 50,000 میون رٔسیٖد حظ, تٔمِس غریٖب سُنٛد عزت بِچٲرِس گِرِ. اس لیے کہِ ہر اِنسان کوٗتاہ سے کوٗتاہ غریٖب ٲسِن, کوٗتاہ سے کوٗتاہ کَمزور اِنسان ٲسِن, ہر کیٚنٛہہ چھُ پروردِگارَن عزتِ نفس عطا کوٚرمُت. غریٖبَس تہِ چھُ پَنُن عزت آسان, أمیٖرَس تہِ چھُ عزت آسان, ییٚلہِ أمیٖر گژھٮ۪س یوٗتاہ حظ گوٚو میٛانہِ طرفہٕ ژےٚ, تٔمِس چھُ اَکھ بہرحال تِہنٛدٮ۪ن نظرَن منٛز اَکھ ذِلت اَکھ سوار گژھان, سُہ چھُ تَہنٛدٮ۪ن نِگاہَن منٛز گِرَن. اَوَے چھُ علماو لیوٗکھمُت کہِ اِنسان گژھِ زکات دِنۍ تِتھ پٲٹھۍ کہِ زکات رَٹَن وٲلِس گژھِ نہٕ مولوٗمی آسُن یہِ کٔمۍ دیُت مےٚ حظ, سَمجھ آوا تۄہہِ حظ. راتھ کیُتھ لَگو نہٕ اَسہِ اوٗرۍ اَندَر کُنَتھ زکاتٕکۍ پونٛسہٕ, تٔمِس چھَنہٕ پَیی تہِ کٔمۍ دیُت حظ, تاکہِ تَہنٛدٮ۪ن نِگاہَن منٛز گژھِ نہٕ بِچور یہِ گِرُن کیٚنٛہہ. مگر اَسہِ چھِنہٕ یِم چیٖز, أسۍ چھِ اعلانیہ زکات دِوان. ٹھیٖک چھُ, علماو چھُ لیوٗکھمُت کہِ اعلانیہ دِیِن زکات, مگر ییٚمِس دِی تٔمۍ سُنٛد اگر
چھنا آسان یم بیت المال ول یا واریہ یتیم ٹرسٹ ول وغیرہ کم کم ول مگر تحقیق آج اکثر آسان اللہ تعالیٰ کر رہا فیڑی اکثر شیت فیصد گڑبڑ آسان کام آج کانس خوف خدا ونی اس صحیح مصرف من زکات آج خرچ کر اگر تمن دی اعلانی اس لیے کہ تت چم رٹن ول تم آسان پانس استعمال کران کی اگر تت دی اعلانی ٹھیک مگر اس آج مزاج بنو گھن تم ریلی بٲگراونی کانس غریب ہن گھٹ آسان ویڈیو ول ست یادت میں یمس یادت میں یمس اسلام چھ اجازت دون کی پروردگار قدرت تھا امس بہتر نہ دین تین کانس عزت گھس انسان پامال کر پس سوشل میڈیا کھار فلانی مسل انسان گھس یوت گرن کی مسلمان گھس یوت گرن کی کہ کانس عزت واسطہ ٹھیس مسلمان سن عزت کعبۃ اللہ کھت زیادہ عظیم تو زیادہ محترم میں بوزن اکلی سے روایت ابن ماجہ اس میں روایت ترمذی میں روایت نبی علیہ الصلوۃ والسلام کو طواف کعبہ درمیان رکے پت فرمو کعبہ ما اعظم کی وا اعظم شان اے کعبہ سکوتا عظمت ول چنس عظمت اس کیا شوان ما تیب کی وا تیب ریح سکوتا خوشگوار چنس خوشگواری کیا ون والذی نفس محمد بیدیہ بشی پنس پروردگار سن قسم انس قبضہ قدرت اس محمد سن جان عزیز لحرمت المومن اعظم مومن کی مسلمان سن عزت و آبرو چان کو زیادہ کم تی اللہ تعالی سز دی اس سے گس مسلمان کھلواڑ کر مسلمان سن عزت اس کہیں یہ زکات دن انسان گھس اصل ٹھیک پر دن کہ کانس گھس بالکل پتھری لگے آج تحقیق دی غریب چھا زکات لائق مگر یہ ثابت گو یہ زکات لائق انسان تمس گھس پڑ کیوں تمہیں گھس معلوم یہ آسن یہ کم چھ دیتمت اکاؤنٹس لگو نس یا کن تہ پہ تمس گھس بچیرس پریشانی گھن کی بروٹ کن گھس ذلیل تو رسوا گھن کی ہر ایک آسن عزت بہرحال اللہ تعالیٰ چھ نظام چلو اونچ نیچ آئے امی موجود دن آپ پرکھا ہو مالدار تہ پرکھا ہو تو غریب تہ امتحان تو سارے چلن امیرس امیری مز امتحان غریبس غریب غریبی مز امتحان چلن بال چمس بڑ شیٹ بنو مالدار بنو بچور وی پن کنٹرول نبر گوم امس رود نی پتم زندگی یاد کی غریبن ہند خیال تاو اللہ تعالیٰ سن عبادت کرا یہ میری پریشانی دور کر تمس بروٹ کن جکاو گو سوری مشت شی شیخ چلیم پر زندگی گزار پہ اس دم نفر اس یمس نا تعلیم اس کی تمس نش گو جبرائیل علیہ الصلوۃ والسلام چون کیا حالتا حضرت کر شکایت نشم تعلیم اس لک مایوب سمجھن اور دم چیز غریب کہین چھ بالکل کھینس لائق دعا کر دو اللہ تعالیٰ گھس توانائی عطا کر حضرت کر اس دعا اللہ تعالیٰ کر سک حاملہ گاؤ عطا حدیث پاکس من پن علاقہ بڑ مالدار بنو گاؤن اس تعداد بڑے دون وادین درمیان تم سز گاؤ آس بروٹس یہ گڑ گپن آسان مالداری بنو بڑبار مالدار چیت سیٹھگی ہن زندگی گزارن ترمس نفرس نش گو جبرائیل علیہ الصلوۃ والسلام یمس چشمن گاش اس کہ سہ غریب مس کی زندگی گزارن تمس حضرت کیا ون چشمن چم نا گاش کی بچن لائق تس کہین نشم دونی کاوت نش بچت ہکن اس سے کہ چشمن چم نا گاش کی مس کیا چون مقصد دعا کر تو پروردگار گھس میان چشمن ٹھیک کرن اور بیگ گھس میں توانائی تو مالداری عطا کرن حضرت کرس دعا اللہ تعالیٰ کر سا حاملہ ساوج عطا تم سی ضروریت پھیلے نسل پھیلے تو بنو پن علاقہ بڑ مال ماردہ واریہ ٹائم زندگی گزارن اوتائی غربت تہ امتحان وائے مالداری تو امتحان فرما نبی پاک علیہ الصلوۃ والسلام بیا جبرائیل حکم کرنے جبرائیل نیر تم ترشوے مالداری زندگی گزارن دیکھ نظرا وی کت تم آو جبرائیل علیہ الصلوۃ والسلام گڈنکس نفرس کری مگر آو غربت کس حالتس من تمس ماشو ضرورت سن کھین محتاجی تمس ضرورت کھین چینچ مگر اللہ تعالیٰ بطور امتحان آزمائش سوز جبرائیل علیہ الصلوۃ والسلام بنائی تم غربت کس حالتس مز جیسے خدا سن سوال امیرا دت کی گڈنکس نش امس اونٹنی میلے امس سا برس بیمار سفید داغ سہ شیٹگی ہن زندگی گزارن وی حکارت تم غریبن ست کت کر گھن پہ تم دے ساری اس نیتی کی تھی تیسو گڈنیت غریب پروردگارن کرو مالداری عطا خدا سن مال مز دیتو کی مال تمس کو شرارت تمس ہو سہ کیا ون تو غریب لت لگو دفاع گھس اس خاندانی مالدار مے بڑبا پہ اس پتہ مالداری اس بہس نا غریب پریب ٹھے کم سے ونمت اخ بیچن اور بیس امیرن حکارت کرنے دفاع گھس لگو اس دہ حضرت فرموس اچھا اگر نا غریب اس گڈنیت کی نیر اللہ تعالیٰ کر تیت سہ یت حالتس امیر اس تھی حالتس پہ تھنی پروردگار یت حالتس من ابتدا مس سی حالت لوٹنی اللہ تعالیٰ واپس حدیث پاکس من اونٹن لج بیمار ساری اونٹ مکلی ہلاک گئی ساری اونٹ بیس بیمار واپس تھی حالتس پہ ووت واپس یت حالتس پہ ووت چھ بت بت دن چھ مالدار تہ بت بت دن وی حس کرا ہو تو وی حس کرا مولوی صوب
وانا سوا غريب من خيال وانا چماش چرس شراب کے وانا نگا ناش نغم کے گب يم ساري تران تھيو يم سات مال داري آسن تمي سات امتحان آسن مال ختم گس چن پت کا امتحان آسن کے سو چون امتحان گو مکمل پروردگارن پرخوک سو یہ گس تمي سات انسان ہوش تھاو يم سات مال داري چ آسن پچھ يم بتھ بھی دیون کر يل اللہ تعالی پت پن غضب چ نازل کر تم سات کیا چل ہس غضب وز امتحان وز شاس انسان زت روزن ہس يم سات يعني امتحان اس تمي سات انسانس ہوشن مز روز تمی سات غریب ان خیال تھا ان مال صحیح مصرف مز خرچ کر یہ کھیل تماش موجود پروردگار دتمت کی بہرحال اس گسو زیادہ دور تو امس نفر سے گو امس گاؤں میں لے حضرت اج دیتو کہ مالدارا خدا سن دتمت مز دتمت کی تو اے سن سری تھی کہ تو ایتے سو غریب تم تکر اس سی ڈانٹا مس نیر اگر اس غریب ہو سکے اللہ تعالی لوٹ انی پن سال تس مز گاؤں لج بیمار سارے گاؤں گئے ہلاک بے آئس پریشانی واپس اس تعلیم محسوس نہ کہ بے بو غریبن من شمار چھ بے بت بدی خدا یو کر کر تریمس نفر سی گو جبرائیل علیہ الصلوۃ والسلام مگر حالت فقر اس مس اس خدا اس خاطر دیات کی بوشس نادار بوشس غریب بوشس محتاج تشی پروردگار سوز مت ان مال مت دت میت کی بے سن ساری تو ایتھی کی پروردگار چھ تے مال عطا کر چھ تو اس گڑ غریب ہی چھ تو سین مال کی اسی تریمس نفر سی وہ تم ساو جی ملے ایمس چشمن گاش اس کی تمس آو چشمو کن اوش وس تمس سات حضرت یہ تقریر کور تمس آو اوش وس تمس واقعی بوس نو گڈنک پٹھے مالدار کی بوس نو گڈنک پٹھے یوت امیر کی بوس غریب میوس چشمن دی گاش کی کو سائیں خدا سن ٹوٹا یا پر تم کر دعا پروردگار کر میں مالداری عطا یمن دن وادین من شی میون مال یعنی چھاو جی شی میانی یہ سس تلے سوشی میں ترم تہ کھوتے زیاد محبوب یعنی اسان مے کھت ترائے سوشن میں تیوت پسند کہ یوتا چھ خدا سن اسنا اس پٹ نے اس تے کیش میں سوری پروردگار نہ تا کرم نیر کوتا شی ضرورت نیر نے اسی خدا سن میں جتمت بوس زبردست غریب می اوس بروٹ من دیون کائن بوس زبردست فاقت انسان اسی پروردگار سن مہربانی یوتا مے نے صرف سن اسنا اس پٹ خوش گسی نیر نے ترومت چھ میں چانی نیم میں کھتے جون نیمت چھ میں ترائم تے کھتے پاس بہرحال حضرت جبرائیل علیہ السلام فرمس خوش خبری اسنی مبارک اسنی بوش محتاج کی بوش نادار کی بوش غریب کی بوش جبرائیل مشوس فرشتہ مشن کھن چن ضرورت کی مشن کا غربت کی پروردگار سوز بہ چانی امتحان خاطر سگو کامیاب پروردگار چ متعلق فاصل کن ام کو ڈبل سوزی پروردگار کوتا سوزی یش پت میں بنی اسرائیل واقع نبی علیہ السلام بیان کرن مگر یت امتس کیا شو ڈبل نہ کی کوتا شو 10 گن زیاد کوتا اور 7 ہت کن زیاد چ اخرت مز کوتا اخ سات ہت گنا زیادہ آخرت مز بی 10 گنا بالکل اللہ تعالیٰ وعدہ کرن رب فرمان کی اس تم میانہ وت مز صدقہ کرو تم سے کیا گس بڑوتری گس تہس مالس کیا گس تہن مال بڑ اور بی گس تہس مالس رش اور سود ست کیا گس اگر تہ غریب خون چڑو اللہ تعالیٰ فرماون سود ست ڈب تہن زندگی سود ست گس برباد تہن زندگی اس لیے کہ غریب خون چن چوسن کی یہ آس پورمت یہ سوری تقریب یہ کیا اچھا اکنامی ونان ات سبجیکٹس تمہن مولوم یہ سود کیا غریب خون آسان انسان یہ غریب خون آسان یہ سود خر چوسن پروردگار چھ تمس مالداری دن کی توانائی دن کی خوشی دن کی تم سن زندگی لٹن تو مٹن قرآن پاکس من وعدہ اللہ تعالیٰ فرمان یہ حق اللہ الربا سود خار نمن مٹائے ویورب صدقہ صدقات کرنے وول سن صدقہ بڑھاؤ گا تم سن مال بڑھاؤ گا اس لیے کہ غریب ہن یڑ ورن وہ غریب ہن یڑ چڑن اچھا آسمان و زمین فرق تو بہرحال اس لیے گھس انسان تی بے نفس سان خوش دلی سان زکات ادا تو بہرحال اس گھسو زیادہ دور میں کرے عرض کہ عشر یہ عشر لفظ مانا گو یہ عربی لفظ عشر مانا گو دہ کیا گو حس یا دسوا ون تو تھی فکائی کرام چھ ونن ایت زمینس مز نیری پتہ تھی انسان دی تس سرسی تم عشر ونن البتہ نبی پاک علیہ الصلوۃ والسلام عشر ز قسم بیان کرمت آ گو عشر اور بے گو وہم احساس نصف عشر بخاری مش روایت وفیما بن نزح نصف العشر فرما نبی علیہ الصلوۃ والسلام سیچوئی سان آ باغ سی بھر یت کھیتی آ بھی بھر سیچوئی سی یعنی قومت یوں سمجھو تھی فرم تک گو نصف عشر کوتا گو تا نصف عشر اور اس بارش سے سیراب گس اس ندی نالوں سے سیراب گس اس کل سے سیراب گس تتھ ہسا عشر یعنی نبی پاک علیہ الصلوۃ والسلام عشرس کس قسم بیان کرن ز قسم بیان کرن مگر فقہان اصطلاح من چاہے پونسم ہز دیتن انسان یا دہم ہز دیتن تک سرسی تم عشر ون کیا ون نہ پونسم نیا وہم ہس سمجھا
تتش سر سیتم عشون استلاس مز مگر تتش فقائی کرامو ز تقسیم کرمز تو اس لیے عشر ونن اس انسان زمین کس پیداوار غربان مز اس تقسیم کر تش عشر ونن تو یہ زکات کو اخ قسم البتہ اخ مال زکات کھسن بیش زمین زکات کھسن ہوت چھ ونن زکات یس ونن استلاس مز اوش نچیت آسن زمین زکات یہ کیا آسان ام سی زمینی اس پیداوار سے پاک و صاف گھن تو بہرحال یہ عشر اس امچ فرضیت فرض یہ کان واجب تو کان سنت کان مستحب عمل کی امچ فرضیت قرآن سے ثابت حدیث پاک سے ثابت اور اجماع سے ثابت قیاس شرعی سے امچ یا قیاس مجتہد ون تو تم ثشموی چیزوں سے عشر فرضیت ثابت قرآن پاکس من اللہ تعالیٰ فرمان اس میں آئے تلاوت کر یا ایہا الذین آمنوا انفقوا من طیبات ما کسبتم ومما اخرجنا لکم من الارض اے میں بندو اس میں تو پاکیزہ مال عطا کرو تم مز انفقو خرج کرو تم مز ومما اخرجنا لکم من الارض اور یہ زمین پیداوار نکڑن چھ تم مز کرو میں وٹ مز خرج یعنی چاہے مال چاہے زمین ہی پیداوار اچھا تمو مز کرو خرج اور بے جائش اللہ تعالیٰ فرمان وآتو حقہ یوم حسادہ یم دت فصل کٹائی کرو تمی دیو تمی حق تھی تمی دیو تھی تو معلوم سپدو کہ قرآن پاک سے اشت فرضیت ثابت گسن اور حدیث پاکس مجھ بخاری مجھ روایت ابو داود اس مجھ روایت یعنی حدیث کتاب مجھ روایت مختلف الفاظ سان ان رسول اللہ صلی اللہ علیہ وسلم فرض فیما سقت السماء والانہار والعیون فرما نبی پاک علیہ الصلوۃ والسلام یس یس کھیتی بارش سیراب گسے یا چشمو سے سیراب گسے یا ندی نالوں سے سیراب گسے العشرہ تتم دہیم ہز دن بہت اجن تمیک دہیم ہز دن یعنی اس بغیر قیمت سیراب گس تک دہیم ہز دن اور وفی ما سقیہ بن نزح یس سینچائی کرنے سے ڈولو ذریعے یا گڑیو ذریعے یا بروٹ دانن پٹ آب سارن ڈولو سے فو اس تم ذریعے سیراب کرنا ففیہا نصف عشر تت مز آسو نصف عشر تت مز گو یعنی ہت دہیم دن یا وہم دن ہت کھسن یہ ونو کہ ہت کھسن دہ پیٹ ہتس ہت کھسن پانچ پیٹ ہتس تو بہرحال یہ گو حدیث پاک سے اتھے پٹ اجماع امت کہ عشر دن زمینس فرض اور قیاس شرعی سے ثابت بہرحال وش عشر کمس پہ واجب عشر اس پہ ونان نماز مسلمان عاقل بالغ وغیرہ اتنے پہ روز مسلمان عاقل بالغ بنے نا زکات کمس روز کمس نماز کمس فرض اتھے پہ کمس پہ عشر فرض گسن امی شرائط کیا گڈن چیز مسلمان گڈ شرط کیا غیر مسلمس مش عشر دن عبادت زکات نا عبادت اس لیے عبادت حقدار مسلمان غیر مسلم عبادت حقدار کہین تش میں تشریح کرم دوم شرط عشری زمین گس آسن کیا گس آسن عشری زمین زمین ز قسم آ گئی خراجی تو گئی عشری آ گئی خراجی تو گئی ہوچن میں تشریح کریں کی تو عشری زمین گس آسن تریم چیز یت زمینس خراج آس واجب گسن تا زمین عشر واجب گسن کی اور یت زمینس عشر گس واجب تا زمین خراج واجب گسن کہین تہ خراج پیون غیر مسلمن دن کمن پیون دن کن سات مسلمانس پہ خراج گسن واجب تو بہرحال سال اتھے پہ سات میں موقع مل تمک مسائل کر بارس فی الحال چھ تم ضرورت کی تو یو تھو تو یاد دوم شرط سہ گھ عشری زمین آسی کیا گھ آسن عشری زمین تریم شرط اس انسان پیداوار وبدائے زمینس مز تمک رواج گھ آس کیا گھ آس مثلا بنگ وبدائے کھا رواج حس کڑ وبدائے کھا یہ رواجی تریم شرط عشرس تمک رواج گھ آس تم پیداوار دان وبدائے کھسیل وبدائے تل گوگل وبدائے سونٹ وبدائے یا واریہ چیز وبداون انسان تو تمن ہند رواج گھ آ سہ پیداوار وبدان گھ رواج آن یا یوں کرو آسان الفاظن مز کہ سہ گھ نفع بخش سہ پیداوار آس کیا گھ آ کنڈ سے نفع بخش کی سمجھ آو بنگ سے نفع بخش کی سہ گھ نفع بخش آن یم سے انسانس نفع ملے دان تل گوگل سونٹ یا واریہ تم چیز یمو سے انسانس نفع ملن اس لیے تریم شرط پیداوار کو رواج گھ آ یا گھا نفع بخش پیداوار آسی اور ثورم چیز ثورم شرط کہ زمین
تمہِ نِش گژھِ اِنسان پیداوار حٲصِل کَرُن حظ. وو سُہ درٛاوٕے نہٕ تَتہِ حظ. اِنسان گژھِ زٔمیٖنُک پیداوار تہِ پَتہٕ حٲصِل, سُہ گژھِ وۄپدُن تہِ پَتہٕ. مثلاً اللہ تعالیٰ کٔرِن رحم, کافت سمایا گٔے نہٕ حٲصِل, داوو گوٚو تھل وۄپدایا مگر سۄ کھٔژٕے نہٕ, داوو گوٚو سۄ گٔے دٔر سارٕے, أمِس پٮ۪ٹھ گژھِ نہٕ اُشُر واجہِ. آ پَتہٕ گژھِ اِنسان زٔمیٖن منٛز پیداوار تہِ حٲصِل کَرُن. تہٕ ہوٚتھٮ۪ن کَرٕ بہٕ بیٛاکھ تشریح کہِ نفع بخش گژھن چیٖز آسٕنۍ. اَکھ گوٚو کہِ گاسہٕ چھُ وۄپدان پانَے زٔمیٖنَس, سَمجھ آو؟ اگر رِواج چھُ گاسہٕ وۄپداونُک, مثلاً واریاہ چھِ تِم, تَتھ کیٛاہ چھِ وَنان, بیول گاسہٕ بیول وۄپداوان حظ, تہٕ تَتھ چھُ زکات دیُن حظ, سَمجھ آوا؟ تہٕ گاسَس مُتعلِق چھُ اِختِلافات, مطلب وَنے گاسہٕ, گاسَس چھُنہٕ کیٛاہ دیُن کینٛہہ, اُشُر دیُن کینٛہہ. البتہ آز چھُ سُہ تہِ کارآمد آسان حظ, کیٛاہ چھُ آسان حظ. تہٕ بہرحال بعض علماء فرمان تَتھ تہِ چھُ اُشُر, یہِ چھِ کہِ سُہ تہِ نفع بخش, سُہ تہِ چھُ نفع بخش. آز چھُ مقصوٗد آسان سُہ تہِ. کینٛہہ علاقہٕ چھِ ہِندُستانَس منٛز ییٚتہِ اِنسان گاسہٕ چھُ ژھٕنان ضایع کٔرِتھ حظ, تِمن چھُنہٕ اُشُر تِم گاسَس کینٛہہ. مگر سانہِ کٔشیٖر ہُنٛد رِواج چھُ, کیاہ چھُ آز, ییٚتہِ چھُ گاسَس تہِ خاص حِفاظت تہٕ خاص رٲچھ یِوان کرنہٕ, اور سُہ تہِ چھُ نفع بخش پیداوار. اِنسان چھُ زٕ چیٖز حٲصِل کران, گاسَس تہِ چھُ حٲصِل کران اور دانٮ۪س تہِ چھُ حٲصِل کران. خٲلی چھُنہٕ مقصوٗد دانہِ ہوت آسان کینٛہہ, اَسہِ چھُ گاسہٕ تہِ آسان مقصوٗد حظ. اسلیے بہرحال کٔشیٖر ہُنٛد مِزاج چھُ الگ. ترٛیِم چیٖز, ہُتہِ وَنیو اَسہِ عاقِل گژھِ آسُن, بالِنٛگ گژھِ آسُن. رول چھِ تٔمِس فرض, یُس عاقِل آسہِ بالِنٛگ آسہِ. نٮ۪ماز چھِ تٔمِس فرض یُس عاقِل آسہِ تہٕ بالِنٛگ آسہِ. کہِ اگر کانٛہہ بِچور غٲر عاقِل اوس, بالِنٛگ چھُ مگر عقل منٛد چھُنہٕ وٕنہِ, تٔمِس چھُ زٔمیٖن کیٛاہ, تٔمِس چھا زٔمیٖنَس اُشُر دیُن؟ یا عاقِل چھُ مگر بالِنٛگ چھُنہٕ وٕنہِ گوٚمُت کینٛہہ, کیٛاہ تٔمِس چھا زکات دِنۍ کِنہٕ کِہیٖنۍ نہٕ؟ ہاں, زکاتَس منٛز اُشرَس منٛز چھِنہٕ یِم دۄشوَے چیٖز واجِب. زکاتَس منٛز چھُ بالِغ آسُن واجِب, مگر اُشرَس منٛز چھُنہٕ نہ بالِنٛگ آسُن واجِب, نہ عاقِل آسُن بالِنٛگ واجِب حظ. زٔمیٖن اللہ تعالیٰ فرمان وَآتوا حَقَّهُ یَوْمَ حَصَادِهِ أَنفِقُوا مِمَّا مِن طَیِّبَاتِ مَا کَسَبْتُمْ وَمِمَّا أَخْرَجْنَا لَكُم مِنَ الْأَرْضِ. تَتہِ آیہِ نہٕ یِم شرٲیِط بیان کَرنہٕ کینٛہہ. اِسلیے چھُ فُقہا کِرام فرماوان, اِنسان عاقِل ٲسِن یا بالِغ ٲسِن, تَتھ سۭتۍ چھُنہٕ کٕہٕنۍ بحث. ہر حالَس منٛز چھُ زٔمیٖن کِس پیداوارَس اُشُر اَدا کَرُن, چاہے عاقِل ٲسِن یا نہ ٲسِن, بالِغ ٲسِن یا نہ ٲسِن حظ. تیٚلہِ کٕم دِیَن تَمہِ طرفہٕ اولیا تٔمۍ سٕنٛدۍ, یِم تٔمۍ سٕنٛدۍ ذِمہٕ دار حضرات آسن تِم دِیَن. والِد صٲب چھُ, اولادَس چھِ کٲنٛسہِ حدی دِژمٕژ زٔمیٖن, یُس تَتھ زٔمیٖنَس نیرِ تٔمۍ سُنٛد ؤلی دی تَمہِ طرفہٕ اُشُر, سَمجھ آو؟ نابالِغ چھُ کانٛہہ, تٔمۍ سُنٛد ؤلی دی. غٲر عاقِل چھُ کانٛہہ, تٔمۍ سُنٛد ؤلی دی. یعنی یِم تٔمۍ سٕنٛز ذِمہٕ دار آسن تِم دِیَن تَمہِ طرفہٕ اَمہِ زٔمیٖنُک اُشُر. یِم چھِ اَمِکۍ شرٲیِط. اور ترٛیِم چھِ پٲنٛژِم چیٖز, مِلکِیت آسٕنۍ تہِ چھَنہٕ شرطہٕ کینٛہہ. یعنی یُس یَتھ زٔمیٖنَس اِنسان پیداوار وۄپداوِ, سۄ زٔمیٖن پَنٕنِس مِلکِیَتَن منٛز آسُن تہِ چھُنہٕ شرطہٕ کینٛہہ. سۄ کِرایہِ زٔمیٖن ٲسۍتَن یا سۄ آریَتَس پٮ۪ٹھ تٔمِس رٔٹمٕژ ٲسۍتَن, سمجھ چھِنہ رَٹان یا لاگٕنۍ حظ رَٹٕنۍ. پیدا یُس زٔمیٖن آسہِ اُشری زٔمیٖن, یہِ چھُنہٕ ضروٗری کینٛہہ کہِ سُہ آسہِ پَنٕنِس مِلکِیَتَس منٛز. یِتھ پٲٹھۍ زکاتَس چھُ شرط, سُہ گژھِ پَنٕنِس پَنٕنۍ مِلکِیَت آسٕنۍ سۄ مال. اور یَتھ اُشرَس چھُنہٕ سُہ چیٖز شرطہٕ, چاہے سۄ وقفہٕ زٔمیٖن ٲسۍتَن, حکوٗمتَس رٔٹِتَن ٹیکسٕے, تَتھ کیٛاہ چھِ وَنان, لیزَس پٮ۪ٹھ, ہاں لیزَس پٮ۪ٹھ رٔٹِتَن حکوٗمتَس, پَتہٕ یہِ تَتہِ درٛاو تَتھ چھُ تٔمِس اُشُر. کٔمِس چھُ دیُن یُس پیداوار وۄپداوِ؟ حکوٗمت دی نہٕ تَتھ کینٛہہ. یا کٲنٛسہِ ہُنٛد زٔمیٖن روٚٹ کٲنٛسہِ, تٔمِس ہے جہالَس واریاہَن دۄہَن تِم کِرایَس, تٔمِس دِژٕن کِراے, یُس وۄنۍ پیداوار وۄپداوِ تٔمِس چھِ تَمِچ اُشُر اَدا کَرُن. اور بیٚیہِ یِتھَے پٲٹھۍ یِم وقفٕکۍ یِم چیٖز چھِ آسان, وقفہٕ کٮ۪ن چیٖزَن پٮ۪ٹھ تہِ چھِ اُشُر لٲزِم گژھان. مسجِد پاکَس چھِ کٲنٛسہِ زٔمیٖن وقف کٔرمٕژ, تَتھ چھا باغ وۄپدومُت تِمو, تَتھ چھا تِمو دانہِ وۄپدومُت, یُس تہِ وقفہٕ کِس چیٖزَس یُس تہِ پیداوار نیرِ تَتھ چیٖزَس تہِ چھُ اُشُر گژھان لٲزِم. مدرسہٕ والٮ۪ن زٔمیٖن ٲسۍتَن, مساجِد والٮ۪ن زٔمیٖن ٲسۍتَن, خانقاہ والٮ۪ن زٔمیٖن ٲسۍتَن, یا کانٛہہ تہِ وقفہٕ کانٛہہ تہِ چیٖز ٲسۍتَن, تہٕ تَتھ چھُ اُشُر گژھان واجِب حظ. یہِ چھُ یاد تھاوُن یہِ چیٖز. یِتھَے پٲٹھۍ اگر کٲنٛسہِ کِرایَس آسہِ زٔمیٖن روٚٹمُت, تَتھ یُس پیداوار نیرِ سُہ تہِ. اور بیٚیہِ چھُ بیٛاکھ مَسلہٕ اَسہِ کٔشیٖرِ منٛز, ییٚتہِ چھُ آسان تَتھ چھِ وَنان لاگٕنۍ زٔمیٖن حظ. لاگَن وٲلۍ سُنٛد مَسلہٕ چھُ آسان, یِمَن چھِ نٮ۪صٕف گوٚوُے ژےٚ تہٕ نٮ۪صٕف گوٚو, یا دَہ حِصہٕ گٔیی ژےٚ تہٕ پانٛژھ حِصہٕ گٔے مےٚ, چھُنا یہِ کُنہِ ساتہٕ تہِ کَران حظ, 60% گٔیی ژےٚ تہٕ 40% گٔے مےٚ. اگر یہِ مَسلہٕ اوس کہِ لاگٕنۍ ٲس رٔٹمٕژ زٔمیٖن, پَتہٕ ییٖتیٛاہ تِمو پانہٕ ؤنۍ حِصہٕ آسن کٔرمٕتۍ, ہے ژےٚ گٔیی 50-50 کَرہوس, ییٚتہِ نیرِ 50 ژےٚ تہٕ 50 اَمہِ نِصفا نِصف کَرہوس, تیٚلہِ چھُ ییٚمِس پَنٕنِس حِصَس اُشُر کَرُن اَدا, ییٚمِس چھُ پَنٕنِس حِصَس اُشُر اَدا. یہِ نہٕ کینٛہہ کہِ سورُے گژھِ لاگَن وٲلِس لٲزِم, نہٕ سورُے چھُنہٕ تٔمۍ سٕے لٲزِم گژھان کینٛہہ. اِسلیے کہِ پیداوار آیہِ تقسیٖم کَرنہٕ, ییٚمِس ایٖتۍ حِصہٕ آیہِ
تمس تات پن سسس من زکا اوشر ادا يمس اي شيت فيزا يمس شيات فيزا ادا كار يمس اي تدي يمس تدين ادا يعني يمس ايته حساب تمس پن نهان اوشر ادا كار اته پر چ اگر کانس زمین اس تجارت غرض ہتمت اس چ عامتن یاد تمت اگر اس زمین تجارت غرض انسان تات کیا تمس زکات واجب مگر چ تمسات يمسات انسان س زمین خالی تھا بل کیا تھا تاش بوز مت مے ون پتم لٹ زکات مسائل ون کی زکات کن مسائل من یہ چیز کہ اگر ہسا کا انسان زمین مل ہے پتا تمس سا تجارت غرض تھم یا سا کن بہ مگر وپداؤن چھ کہین چیز تمس تر پہ زکات گسن واجب نہ کہ کیا گسن واجب بوزمت چھ نا یہ مسائل تو یس تمس زکات دین تمس اوشر دین کی اگر اکس کرورس چھ سا زمین تمس تمس زکات دین ڈائی فیصد تمس وچن کی پیداوار تمس اوشر گسن لازم کی البتہ اگر کا انسان تجارت غرض زمین ہے پتہ لاگ تت پیداوار وپداؤ کاشت کری کرتا زمینس کا زمینس اس تجارت غرض ہتن تمس گسن اوشر لازم اس لیے کہ قران پاک اس من و آتو حقہ یوم حسادی تمس کیا گو لازم وے اوشر اور اکس چیز اس پر چن ز چیز لازم گسن کی حضرت نبی علیہ الصلوۃ والسلام فرمو یہ زمینس پر اوشر گس لازم تت گسن زکات لازم کی یہ زکات گئی لازم تت گسن اوشر لازم کی یہ زمین پر خراج گو لازم تت پر گسن اوشر لازم کی یہ پر اوشر گو لازم تت پر گسن خراج لازم کی اج بنا میں ایک زمین پر چن ز چیز لازم گسن اگر کوئی زمین خراج ہے تو خراج ادا کر ان ٹیکس اور اگر کا زمین اوشر ہے تو اوشر ادا کر ایکسی زمین شن خراج دیون کیا تو اوشر دیون کی اتے پر ایکسی زمین جمون کی اوشر تے زکات تے اگر کاش انسان تجارت غرض زمین ہے پت کیا کر کام پت لاگت کاشت کری کر باپ وہ دو تم اس کال بکن اس کال کر سالس کاشت کری کرس تمش بس خالی تم کاشت کری ہن اوشر ادا کر تمشن زکات لازم گسن کی پچھلے کے حدیث پاک میں آو فرماؤن کہ اکس چیز پر چن ز چیز لازم گسن اکس زمین پر گسن ز چیز لازم کی اس سے فقہ فرماؤن یت اوشر گو لازم زکات گسن لازم کی زکات کے لازم اوشر گسن لازم اگر اوشر دت ماشس زکات دین دل کی اس سے امس تجارت کس نفر اس تجارت غرض زمین ہے پت وبدون تت مز کا چیز اوشر دی پت زکات دین کہیں تھی ہاں اگر یو خالی تھون زمین تت کنی کھت یا کا چیز کو تت تمہیں شن دل تت اوشر گاس ما دی اوشر تم ناز مہاس باب دیت بینک تو وندم بدہ یہ سیمن شودن دم دہی میں سے سے بنگی تت شن کرن کی تمش کام کرے تمش زکات تمش لازم گسن یہ خیال تھون ہے اور وہ چھ سوال گسن پد یم آئے شرعی سمجھ وہ چھ سوال گسن پد اگر پت گری چھ تھون لکھتا یم روزن پت زندگی بھر کے لیے محفوظ یم چیز اوشرک وقت کیا چھ کم ساتھ دمو اوشر زکات اس متعلق شاید بوزمت اگر از زکات انسان بچ موری چھ ادا کرے زکات ادا گسن دون وری نس تے ادا کرے ادا گس کان غریب اوشن چھ بچو دمن مش واری ضرورت مگر بہ ہکس نہ امداد ایک پٹ پنی پاسٹ کرے کہ مش زکات کھسن بجم ترین وری نس زکات امس تھا آئند دون وری نس زکات دی یوس تے آئند دون وری نس دی یا دہن وری نس زکات دی بش محتاج میں باسن بجم ایکس پنس زکات اچ نیت کرن آئند اچ نیت کرن تے زکات گئی ادا پت وچ کتن وری نس زکات وس میں نہ کھس پتہ نہ پانے سے کر مگر اوشرک مسئلہ کیا اس اوشرک مسئلہ شو نہیں کی اوشرک تے زکات کے مسئلے چ تھوڑا پانے وری ازاد فرق تو اتھ مش اختلاف کم سات چھ اوشر ادا کرن حضرت امام اعظم امام ابو حنیفہ علیہ الرحمۃ اور بڑ بار فقیس وقت امام ظفر علیہ الرحمہ تیوں فرماون کہ اوشر چھ تم سات لازم گسن یم سات زمین ہس پیداوار ظاہر گئی یم سات پیداوار ظاہر گو تو بس تم سات چھ اوشر گسن لازم اگر تمی سات دی تو ادا ہسا گس یہ امام اعظم امام ابو حنیفہ علیہ الرحمہ کھیتی گئی ظاہر یا فصل گو ظاہر تمی سات دین اوشر اوشر گو ادا یم سات البتہ امام ابو یوسف علیہ الرحمہ فرماون یم سات ظاہر گو پت سو محفوظ تہ گو یعنی وان چھ تس خطرہ کی مثلاً چونٹ پھول چھ نیرن لوکٹ لوکٹ اچھ خطرہ آسن مئی یلی تھوڑا بڑ پہم کو معلوم سب دیو کہ یہ سا گو محفوظ مئی تو اس لیے امام ابو یوسف علیہ الرحمہ فرماون وہ ہے کی جت اگر ادا کر تو ادا گئیس البتہ تریم بڑ بار فقیہ اسلام امام محمد علیہ الرحمہ تیوں فرماون یم سات انسان یہ کٹائی کرے سونٹ والی فصل ژٹہ پتہ کر جمع تت تو جمع شدس پچھ وی زکات یا اوشر لازم گس دشو لفظ چھ ہیوی بہر اچھ اوشر گسن لازم تو فتوا تو امام صاحب نس کالس پڑھیا سمجھا تیار
تہٕ وۄنۍ چھُ بیاکھ مَسلہٕ اُشُر کر چھُ وۄنۍ لٲزِم گژھان سَمجھاو تُہۍ حظ. وۄنۍ چھُ سوال کہِ اُشُر برونٛٹھ وۄنۍ جمع کرنہٕ برونٛٹھ چھِ أمۍ ژوٗنٛٹھۍ وٲلمٕتۍ تہِ کھیٚمٕتۍ پانَس اِستعمالَس أنمٕتۍ یا دوستن یارن بٲگرٲمٕتۍ تَمہِ سۭتۍ ما گوٚو اُشُر اَدا؟ دوستن دِمو کٲنٛسہِ مالدارَس دِمو سُہ گوٚو حدیٖث. اُشُر چھُنہٕ مالدارَس لگان کیٚنٛہہ, اُشُر چھُ لگان غریٖبن مِسکیٖنن یِم زکاتٕکۍ مصرف چھِ تِمے چھِ اُشرٕکۍ مصرف تہِ. تٔمِس گوٚو سُہ حدیٖث پانَس کھیوٚن, سُہ گوٚو پَنٕنِس اِستعمالَس منٛز گرٕ والٮ۪ن دیُتُن, کیاہ کوٚرُن یارن دوستن بٲگرٲوُن, یہِ ژاہن کَٹٲے تامَتھ تٔمۍ اِستعمالَس منٛز أنۍ, تَتھ چیٖزَس پٮ۪ٹھ تہِ چھُ اُشُر لٲزِم گژھان. سَمجھاو تۄہہِ حظ. اسی کہِ یُس اللہ تعالیٰ فرما وَ مِمّا اَخرَجنا لَکُم مِنَ الْأَرْضِ, یۄس زٔمیٖن تُہنٛدِ خٲطرٕ ظٲہِر کَرِ, یہِ سوپدایہِ زٔمیٖن تُہنٛدِ خٲطرٕ عیسان اَسہِ کھیوٚو سُہ تہِ وۄپدو زٔمیٖنٕے, سُہ ما گوٚو یَلہٕ. اِسے چھُ تَتھ تھاونہِ تہِ اُشُر اَدا. سُہ وٕچھ کۭتیاہ کِلوٗ کھے مےٚ, اگر دہ کِلوٗ تہٕ تِمن دہن کِلوَن چھُ اکھ کِلوٗ مےٚ کھسان. اگر اکھ کویِنٹل کھیوٚو اَسہِ مانَس بٲگرٲے یِم ژوٗنٛٹھۍ یا کیاہ اکھ چیٖز کوٚر اِستعمال, تَمیُک دٔہِم حِصہٕ چھُ مےٚ پٮ۪ٹھ لٲزِم لٲزِم. یہِ نہٕ کیٚنٛہہ کہِ أمۍ آسن کویِنٹل پانٛژھ دہ مۄکلٲومٕتۍ کھٮ۪تھ پانَس یا تقسیٖم کٔرمٕتۍ, پَتہٕ دوٚپُن أمۍ آز بَچے زٕ پانٛژھ کویِنٹل ییٚتہِ, وۄنۍ دِمو یِمن پانٛژن کویِنٹلن. یِم ہُم پانٛژھ کھیٚیِن تِمن کُس دِی؟ تِمن تہِ چھُ اُشُر, تِمن منٛز تہِ اوس غریٖب سُنٛد حق. اسلیے چھُ بہرحال تَتھ حِساب کَرُن. اور بیٚیہِ اِمام اعظم امام ابوٗ حنیٖفہ علیہ رحمہ, یہِ آو تۄہہِ سَمجھ, اگر برونٛٹھٕے وۄنۍ پیداوار برونٛٹھٕے اِنسان اُشُر دی, سُہ گژھِ نہٕ ادا, سُہ گژھِ نہٕ ادا کینٛہہ, صدقُک ثواب میلَس, مگر اُشُر گوٚو نہٕ ادا کینٛہہ. پھل چھُ وُنہِ ظٲہِر گژھنَے, تَمہِ برونٛٹھٕے لوگُن, دوٚپُن یِہُس چھُ خراب ژوٗنٛٹھۍ تہٕ بہٕ تھاو یِہُسٕے پیٹہِ پنٛژاہ شیٹھ دِتھ تہٕ آیِنٛدٕ گژھٕ بہٕ آزادَس, نہ چھُ چَلہِ نہٕ تہٕ چَلہِ نہٕ کینٛہہ. یِتھے پٲٹھۍ نِصابے اُشُر کیاہ چھُ, یِتھ پٲٹھۍ زکاتَس چھُنہ پَنُن اُشُرا یا نِصاب آسان, زکاتَس چھُ نِصاب. ییٚمِس اِنسانَس ساڑ سَتھ تولہٕ سۄن آسن یا ساڑ دُوَنٛزاہ تولہٕ چٲنۍ آسہِ, پَتہٕ گژھِ اَتھ پٮ۪ٹھ اَکھ ؤری گُزرِ, أمِس پٮ۪ٹھ گژھان گژھِ زکات. یِتھے پٲٹھۍ چھُ آسان اُشرَس تہِ نِصاب. البتہ اِمام اعظم امام ابوٗ حنیٖفہ علیہ رحمہ فرماوان اَتھ چھُنہٕ بِلکُل کٕہٕنۍ نِصاب. سَمجھاوا, چاہے پیداوار کَم ٲسِن یا زیادٕ ٲسِن, اَتھ چھُنہٕ کانٛہہ نِصاب مُقرر کوٚرمُت شریعتَن کِہیٖنۍ تہِ. یوٗتاہ زٔمیٖن پیداوار اُگایہِ تَتھ چھُ سٲرسٕے پٮ۪ٹھ اُشُر گژھان لٲزِم. یوٗتاہ سُہ اَکھ کویِنٹَل وۄپدِن, أکِس کویِنٹَلَس دی پَنُن حق ہَن, دہ ٲسۍتَن, زٕ کویِنٹَل ٲسۍتَن, اَکھ ترٛکھ ٲسۍتَن, پَنٕنۍ یوٗتاہ ہَن وۄپداے زٔمیٖن تَتھ ہَسا چھُ اُشُر اَدا. اَمہِ خٲطرٕ چھُنہٕ کانٛہہ خاص نِصاب آمُت مُتعین کَرنہٕ کِتھ پٲٹھۍ زکاتَس چھُ نِصاب, یِتھ پٲٹھۍ چھُنہٕ اُشرَس کانٛہہ نِصاب کِہیٖنۍ تہِ. چھُنہ نہ حظ, نِصاب کیٛاہ چھُ اُشرَس؟ اگر حظ ییٖتۍ دہ ساس پیٹہِ وَسن, ساس پیٹہِ وَسن, پانٛژھ ہَتھ پیٹہِ وَسن, ہَتھ پیٹہِ وَسن, نہ یہِ چھُنہٕ اَتھ کِہیٖنۍ تہِ. یوٗتاہ زٔمیٖن وۄپداو مِما اخرجنا لکم من الارض اور وا آتوا حقہ یوم حصادی, پروردگار فرمان ییٚمہِ ساتہٕ تُہۍ کَٹٲے کٔرِو, ییٚمہِ ساتہٕ تُہۍ یہِ چیٖز وٲلِو, باغ فصل وٲلوا, کیٛاہ کٔرِوا, تَمی ساتہٕ کٔرِو سُہ اَمیُک. تَتہِ آو نہٕ کانٛہہ چیٖز مُتعین کَرنہٕ کینٛہہ, یَتھ مِقدارَس پٮ۪ٹھ گژھِ اُشُر لٲزِم, یَتھ مِقدارَس پٮ۪ٹھ گژھِ أکِس کویِنٹَلَس پٮ۪ٹھ, دَہَن کویِنٹَلَن پٮ۪ٹھ, ہَتَن پیٹٮ۪ن پٮ۪ٹھ, نہ بِلکُل نہٕ کِہیٖنۍ. یِژھ چھِ اِمام اعظم اِمام ابوٗ حنیٖفہ علیہ رحمہ فرماوان, چاہے اُشُر کَم ٲسۍتَن یا زیادٕ ٲسۍتَن, ہر حالَس منٛز چھُ اُشُر واجِب گژھان, بَس اُشری زٔمیٖن گژھِ آسٕنۍ. ٲلوَس دَہ کِلوٗ وۄپدے, أمِس چھُ اَکھ کِلوٗ اَدا کَرُن. گَنٛڈٕ کویِنٹَل وۄپدیو, أمِس چھُ دَہ کِلوٗ اَدا کَرٕنۍ. وارِ وارِ تہِ چھُ نیران حظ, تَتھ تہِ چھُ. اِمام صٲب فرماوان ہر سُہ چیٖز یُس زٔمیٖن کَڑِ, یعنی یُس تہِ نفع بخش آسہِ, ییٚمیُک تہِ رِواج آسہِ, چاہے تِم اَلہٕ ٲسۍتَن, تِم لٲر ٲسۍتَن, تِم گَنٛڈٕ ٲسۍتَن, تِم کیٛاہ ٲسۍتَن, سُہ توٚمُل ٲسۍتَن, سُہ کیٛاہ تہِ ٲسۍتَن, ہر چیٖزَس چھُ اُشُر دیُن حظ. سانٮ۪ن خواتیٖنَن چھُنہٕ اَتھ کُنَتھ بِچارٮ۪ن ذہنا وہنا, تِم چھِ اَنان تھاوان بِچارٮ۪س سٹور کٔرِتھ گَرِ, پَتہٕ لَگہِ وَنٛدَس, حالانکہِ اَتھ تہِ چھُ گژھان یہِ چیٖز لٲزِم, اَتھ اُشُر لٲزِم. البتہ یِم سبزی چھِ آسان حظ, ہاکھ وغیرہ, اَتھ تہِ چھُ گژھان لٲزِم. سَمجھاوا تۄہہِ حظ, دُرے مُختارَس منٛز چھُ لیکھِتھ, تہٕ اَتھ تہِ چھُ گژھان لٲزِم. وۄنۍ کَتہِ تَرِ فِکرِ حظ کوٗت ییٖژاہَن کوٚرُن, تَتھ تھایہِ حِساب کٔرِتھ حظ. یہِ کُس مَسلہٕ چھُ ییٚمِس اِنسانَس آخرَتٕچ طلب آسہِ, ہاکھ گِڑا أنِتھ تَتھ تولہِ آسہِ, وٕچھ کوٗتاہ گوٚو پَتہٕ دی, یا ییٖژاہَن أنِتھ تَمیُک دٔہِمِس دی کٲنٛسہِ غریٖبَس, یہِ کُس مَسلہٕ چھُ؟ اگر یہِ رِواج بَنہِ یَتھ اُمَتَس منٛز, تیٚلہِ روزِ نہٕ کانٛہہ غریٖب غریٖب کینٛہہ, تیٚلہِ چھُنہٕ کٲنٛسہِ غریٖبَس پَنُن عزت کُنُن کینٛہہ, ما چھُ کُنُن حظ, کٲنٛسہِ چھُنہٕ کُنُے بِلکُل. حقیٖقتَن حظ واقعی سٲری غریٖب گژھن آباد,
بل کیا اگر سن کشتیری ہو زکات و عشور دی میں باسن سری ہندوستان غریب گسن آب کیوں چھ پروردگار سوزمت تو بہرحال اس دہ کھت ٹال وٹول کر اوس پروردگار پتہ مصیبت اس پہ نازل کر اللہ تعالیٰ بچائی اوا یہ سمجھ حس یا نا سمجھ تھی اتھے پاٹ چھ اگر آنگنس مز کا کلا ولا آسان سوٹ کل آسان بادم کل آسان یا واریہ کل آند آسان وبدمت یہ باغ آسان آنگن جمع آسان اخ گو کہ باغس مز مکان بیا گو کہ آنگنس مز وبدون کان کل آسمان زمین فرق باغس مز بنو کس مکان یہ نہ سور آنگنس تاب اس لیے بہ گوس بری اشر نش تہ مسل کہین تمس تر باغس اشر ادا کر بیا گو کہ آنگنس مز سوٹ کلا کان فصل دار کلا تو تر کلس اشر ادا کر اس لیے کہ سہ مکانس تاب مکانس مش اشر آن اس لیے اس آنگن یہ مکانس تاب اس مز کل سہ مکانس تاب اتھ اشر دن کی سوٹ کل اخ زی سمجھ آر کلا بادم کلا باقی کی تر مز رت پہ کلا اس فصل دن تر چھ اشر دن کی بیا گو کہ باغ باغس مزے مکان بنوت ام دے یہ سوری میان باغ آنگن ات چل نا واریاں ہل تہ کر اس لیے بدل یہ سمجھ آنگن کیا گو تو باغ کیا گو اہ ساری اصل پہ سمجھ البتہ ہل آن کر تم سات ہل تکن پانے کرنی اس لیے بہرحال سمجھ آنگنس مجھ کان فصل دار کل تر فصل دار کلس اشر ادا کر اشر گھن واجب کی ادا کر نور الا نور مگر واجب چھس گھن کی بیا گو کہ باغس مزے بنو ام مکان تر باغس اشر لازم گھن یہ یاد تھو وی سوال گھن پید کہ اشر حقدار کس کمس ملے اشر اشر حقدار یعنی اشر مصارف کیا فقرا مساکین سمجھ آو فقیر گو سمس زکاتس بقدر مال آس کی یعنی امس پہ زکات گھن لازم کی یہ گو فقیر کیا گو مال چھس مگر زکاتس بقدر چھس نا کہین یہ ہک زکات ادا امس پہ زکات لازم گھن کی ست گئی فطر چھس لازم گھن کی امس انسانس زکاتس اشر دن جائز مال چھس مگر زکاتس برابر نا کی امس پہ زکات گھن لازم کی امس فقیر ونان شر اصطلاحس مز اس لیے ہوں امس زکات دت صدقہ واجبات دت اور اشر تمس ادا بیا گو مسکین مسکین گو بالکل اس خستہ حال آپ سکون مز رو مسکین اس گوس اکس جائز بالکل اس اور یور کرنس لائق تہ آس یہ کہ معذور آس یعنی تمس خطر آس بچیس اور یور کرنس تہ رفتار کی کرائے چھس نی یعنی بالکل اس نادار آس اس غریب سے غریب آس امس نالس خطر بت تک فقیر گو امس مال مگر زکات بقدر نا کی سہ زکات حقدار تمس تک زکات ادا کر بیا گو سمس نا بالکل کی ہند کھت بدرجے اولا حقدار توت کہ بچیس کہین تہ کس گئی گئی ز چیز تریم چیز گو عاملین یہ قرآن پاکس مز انما صدقات للفقراء چھنا تر اٹھ مسئلے پائے بیان کرنا البتہ علماء فرماوان کہ ستن جائز دن تو اخ ہسا ام مز ساقت گوت اخ منسوخ گوت تو بہ کر تشریح بالکت مجھ اختلاف کورمت علماء بہت سی تلاش کر الحمد للہ کو تر بالکل اخ تطبیق اخ آئی سمجھ میں علماء کرام لمس ہسا کر بارض اس معلف قلوب اس معلفت القلوب قرآن پاکس مجھ دن یہ ہسا گو منسوخ وی امن ہوں زکات دت البتہ اللہ تعالیٰ کرن جزائے خیر علامہ قرطبی علیہ رحمس عطا اور بیش علامہ ثناء اللہ پانی پتی علیہ رحمان ات متعلق بہترین تشریح کرم تو تیل چھ اختلاف روزن کی بل بہ کر عرض کہ تریم چیز کس گو عاملین یم زکات وصول کرن وال بروٹھ اس نا حکومتی زکات وصول کر اشر وصول کر بروٹھ حکومت یہ اسلامی حکومت اس آسان تو بہرحال تمیک چراغی گو گول وی اس وچ سانے ناوکار چشمہ سہ چیز کہین تہ بل بروٹ اس حکومت زکات وصول کر تم اس پانے غربان مز مسکینن مز یعنی حقدار زکات گھ آ تم تمن مز تقسیم کر البتہ اس عامل اس آسان عامل گو زکات وصول کر وول اشر وصول کر وول تمس اس نا دن کی سہنا ملازم اخ آسان تو اس لیے اس تمس تہ زکات رٹن جائز مگر بطور زکات نا کی کن سات ہیکہ عامل ست غریب کن سات ہیکہ عامل ست امیر تہ اس ملازم حکومت سن کن سات غریب تہ کن سات کروڑ پتی تہ مگر امس خاطر اس یہ مالدار امس خاطر اس بطور زکات آسان کی امس خاطر بطور اجرت آسان کیا آسان امی زکات مز تمس دیوان
البتہ تمس خطر زکات بنان کی تمس خطر بطور اجرت آن تمس سما مانے تیل کان کرن تیل کس انی زکات وصول کرتا کانس اس نا گسن یل تمس اجرت دما تیلی نیر کان کان انسان چون پانے اتھے پہ مفتس من نوکری کرن کان سنس کی باس کر ہو تو باس کر یل انسانس کی ملن چھ کان دنیا مفات نہیں چھ انسان نیبر نیر اس لیے اس انسان زکات وصول کرے لکن جہاد مز گا ژھاوج اس انان ژھاوجن زکات اوٹن زکات پرکھاون تمس اس لگان واریا ورس اس لیے کا کرے نا پانے کام کہ تمس اس پیون گڈن تمس اجرت دین اس لیے تمس اس نہیں بطور زکات آسن کہ تمس اس بطور اجرت آسن تو یاو سمجھ ہاس عاملین یہ آو سمجھ کہ عاملشن آسن یہ زکات کے عاملس قدر چھ اجرت بنن کیا چھ بنن اجرت بنن تو ماشو بیاک مسل اگر عامل ہاشمی اس کوشر پہ سید سیدن ماشت زکات رٹن جائز تمہن ہیکو نا زکات دت اور نہ ہیکس زکات رٹت تمس خاطر کیا کر تمس ستی ہیکہ عامل بنت یعنی سید اگر آس کان ہاشمی اگر آس کان ہم چھ پانچ خاندان ہم سید چھ نا پانچ خاندان کن سات کر انشاء اللہ تشریح اس چھ شاید سمجھن سید خاندان گو بس حضرت فاطمہ تو زہرا رضی اللہ تعالیٰ عنہ سن خاندان چھ نہ تیت چھن کہ پانچ خاندان چھ علماء فرماوان کہ تم خاندان چھ ساداتن من شامل گسن اور تمن زکات دین تہ ناجائز تمن زکات رٹن تہ ناجائز یعنی اگر تم زکات رٹن تمن خاطر جائز تمن ایک مسلمان پنہ طیب مال مز امداد کریں اسی کہ نبی علیہ الصلوۃ والسلام خاندان تمام خاندانوں مز اعلیٰ خاندان اسی چھ تم زکات مال مل کے خاطر اللہ تعالیٰ بعد کر تمن پاکیزہ طیب مال دوں اگر وہ ہاشمی اس ہاشمی مانا سید اگر اس تو سہ کیا کرے تمس چھ امی مز رٹن مگر تمس چھ ام مز جائز رٹن کی اور نہ چھ حکم تس جائز تمس ام مز دن کیل کیا کرس علماء فرمان باقیو مد مز دیس حکم حکم تس نش آسن واری ام مد چھ نہ آسن اس پر تو چھ سمجھ میں پتہ واری ام مد چھ نہ آسن حکم تس نش آگو کے زکات کی مد چھس ام مز چھ ہاشمی از دن کی ام باقی عاملین چھ ہاشمی ہو رہی تمن ہیک امی مز دیت مگر تمس چھ بطور زکات چھ بطور اجرت آسن مگر اس ہاشمی عامل آس تمس امہ مز پیون دن کی اجرت سچن تمہیں جائز امہ مز رٹن کی حکم تس پہ لازم بدل کن مد مز ہسا دی امس بدل اس جائز کان طیب مد امی مز دی امس ہاشمی عاملس اجرت کس گئی ترے ژور نہ کی ترے وہ گو مولفت القلوب مولفت مولف القلوب مانا گو برونٹ اس ونا سارنی اس یاد ہے نبی علیہ الصلوۃ والسلام زکات دیون غیر مسلمن تاکہ دل کی تالیف موجود تہند دل گھن اسلام خاطر مائل یا نرم گھن تہ قلوب یہ اس تشریف بوزمت البتہ میں کرو عرض اللہ تعالیٰ کرن جزائے خیر من دون مفسرن اتا تم اس بہترین تشریح کرم تم فرمان معلفت القلوب اس امیک مصرف ون تہ باقی امیک مصرف یہ نا سا گو منسوخ کی البتہ معلفت القلوب مسلمان آسن غیر مسلم آسن معلفت القلوب گئی مسلمانوں مز کی نادار مسلمان یمن نبی علیہ الصلوۃ والسلام تالیف قلب موجود زکات ادا کرن تاکہ تمین اسلامس مزید قریب حس تم مسلمان آسن غیر مسلم نا آسن کی علامہ قرطبی علیہ رحمہ تم چھ تفسیر قرطبی مز فرماون کہ تم آسن سری مسلمان آسن یمن نبی علیہ الصلوۃ والسلام تالیف قلب موجود زکات دن تم مزن کہین تہ غیر مسلم اسی کہ سری اس تم مز مسلمان آسن حضرت بالکل دعوی سان فرمان اخ تہ اس کافر آسن کی اور علامہ مظہری علیہ رحمۃ تفسیر مظہری مز فرما ثناء اللہ پانی پتی علیہ رحمۃ فرمک ساری اس مسلمان آسن ساری اس مسلمان آسن کہیں نہ آسو اس کافر نبی علیہ الصلوۃ والسلام سن کنی روایت مز چھ ثابت کہ حضرت رسول پاک علیہ الصلوۃ والسلام چھ کس کافر زکات دس ثناء اللہ پانی پتی علیہ رحمۃ فرماون کہ کنی روایت مز چھن کہ نبی علیہ الصلوۃ والسلام چھ کس غیر مسلمس زکات دس معلوم سپدو کہ معلفت القلوب مانا گو زکات دین مسلمان نہیں کانس کافرس نا اس لیے مد ون باقی یہ مد گو نا ختم اس لیے کہ امیک حقدار کم ہوئی مسلمان اور پتہ علامہ ثناء اللہ پانی پتی علیہ رحمہ فرماون اس روایت مز آمت صفان بن امیہ دون یہ اس کافر امس نبی علیہ الصلوۃ والسلام کی امداد کرم البتہ حضرت فرماون نبی علیہ الصلوۃ والسلام زکات کی مد مز دیتمت کی حضرت دیت زکات کی مد مز بیت المال کی دیگر مدو مز دیت نبی پاک علیہ الصلوۃ والسلام اس بیت المال میں خمس سوز بچن تتس حضرت حق آسن یمس تم عطا کرین تمس اس
ہیکن عطا کرت اس لیے نبی علیہ السلام وسلم صفان بن امیاس بیت المال کی خمس مز ادا کورمت نہ کہ زکات کی مد مز ادا کورمت نبی علیہ السلام وسلم سمجھا ہوا یہ تشریح ات کرن اخ علامہ قرطبی علیہ رحمہ اور بے شی تشریح کرن علامہ ثناء اللہ پانی پتی معلوم سب دیو جھگڑ اس خبر تو شو بوزمت تو سو جھگڑ گو ختم امی حقدار ون اس لیے کہ مسلمان یل تیل چھ کا اشکال ون تہین تہ البتہ یہ مزرات ات تشریح کرن چھ کہ یہ ہسا غیر مسلم دن اس لیے ہوں ون تالیف قلم موجود نا غیر مسلم زکات دت نا بالکل درست وی چھ سہ مسل کی اگر اس تیل تہ مفسرین فرماون سہ اس تر زمان مز حضرت ادا کرن یس زمانس مز اسلامس واریہ زیادہ خطرات ونکس کان خطر اسلامس کی الحمد للہ ونکس واریہ کثیر تعداد مسلمان بس یہ پنہ ایمان چس کمزوری نس وی کم تعداد مز کہین تہ ونکس چھ غیر مسلم زکات ادا کرنے کہین تہ گنجائش ہاں اس ونکس پانے پن زنگن پہ کھڑا گھنس ضرورت اس پانے بیٹھمت بہرحال نت ہوں ونکس ستائت کی اس کثیر تعداد مز بس یہ ایمانی ضعف ایمانی کمزوری اور پن کی منافقت واقعی کہین مسل اس پانے پن زنگن درت لگت واقعی اس نت پہ حاوی گومت کلی قلت کے اعتبار کی آگو کہ حاوی گئی ضعف کے اعتبار کمزوری اعتبار خدا سند بغاوت اعتبار بیا گو کہ قلت کے اعتبار کان حاوی گومت کی کلیل کی الحمد للہ واریہ زیادہ تعداد مز بس کمزوری کی سہ قوت سہ طاقت چھ مز سہ ایمانی کی کس چیز گئی گئی ثور چیز آج بیا گو کہ پھر رکاب قرآن فرمان گردن کے چھڑانے میں یم غلام آسن تم پہ پن آکان ستی تعی نوان کر اگر آج تھی آزاد کرو اس دمہ کی مال تھی پتہ اس ہکن بچے تم ادا کر تم پیون زکات پہ دین تاکہ پن پان چھڑائن تم کیا چھڑائن پن پان کر آزاد اس لیے تم مسلمان پہ زکات دن تاکہ گھن بچے آزاد یہ تیوت مال کی یوتھ ان آخان نوم تم محتاج آدار آٹو سا تھی زکات چھڑو تھی پن تمہس اصطلاح میں یہ سا گو مقات کیا گو اس پنس آکا سی تعی نی کر کر میں آکا آزاد تو بہ دمہ ذے کی پوسہ سوز دن نیر سا یہ پوسن یہ چیز ان کر آزاد پتہ اس بچرس آن تس قوت کی پتہ اس مسلمان زکات دن سن پن پان آزاد کر مگر مسلمان غلام غیر مسلم غلام نی کس گئی پانچ شیم بوجھو بیا گو وبنس سبیل وبنس ابن السبیل مانو گو راستے کا بیٹا راستے کا تمہس واشر پہ مسافر آ گو ہو مسافر بیا گو مسافر مسافر مانا گو اس سفر شرعی پہ نی ون تم مسائل ونیا میں اس دست ست ست کلو میٹر دور گھن اراد کر سہ مسافر شرعی بیا گو سانس اصطلاح مشیر اصطلاح مسافر مانا گو غریب تو مسکین مسافر مانا گو سفر کرنے والا کیا گو اگر یہ حالت سفر مز بچور نادار بنے امس ضرورت مگر پوس چھس نی سفر مجھے پوس ست گھر یہ مالدار گھر یہ خرچہ وول گھر بچور زکات دن وول مگر وت مز گو بچور یہ پان غریب بنت امس مالو متا روا امس سوری نوا یا امس ختم گوا یہ گو بچور وت مز پریشان وت مز اگر یہ پریشان گو امس خاطر زکات رٹن چھ لازم اور امس زکات دن زکات رٹن چھ جائز امس اور امس زکات دن چھ جائز سمجھ البتہ آج چھنہ مسلہ کی آج چھ اکاؤنٹ ذریعہ کی ہیکن انسان کرتھ تو برونٹ اس مسلہ آسان کہ تمہ سات نا صورت آسان اکاؤنٹس ہیکن نا کان ترت کہین ہیکن انسان بالکل اگر نا مال آسہ انسان بالکل پریشان گھن تو آج چھنہ یہ مسلہ کی ہاں اگر آج تہ کانسہ کنڈیشن آس تمس تہ تیل زکات رٹن جائز بیا گو فی سبیل اللہ کیا گو گو اللہ کے راستے والے خدا اس نے وچ مس آ گو غازی تو مجاہدین سمجھ آؤ تھی مگر ہر مجاہدس تو ہر غازی چھ زکات دن جائز کی سہ مجاہد یمس نا وچ تیاری خطر کہین سوار چھس نا سامان چھس نا سمجھ آئی تھی تمس زکات رٹن لازم اور تمس دین تہ جائز سامان چھس نا آ گو کہ پان مالدار یہ پنہ سامان پان انتظام کر پن سوار پان انتظام یعنی امس چیز ضرورت لگن تی لڑنے خاطر تم ہکی پان انتظام کرمس تیل زکات رٹن جائز کی اس لیے کہ مجاہد یل نادار آل تمس سامان اخراجات آن بچارس کی تیل ہیکن تمس مسلمان امداد کرت اور سہ ہیکہ سامان انتظام کر پتہ کس بچو بل غارمین آنے غارمین مانو گو قرض دار کیا گو
اگر کانٛہہ قرض دار چھُ تٔمِس چھُ پَنُن قرض ادا کٔرِتھ کینٛہہ تٔمِس ہیٚکن مُسلمان زکات دِتھ تاکہِ سُہ چھُڑایہِ پَنُن پان قرضہٕ نِش. کٔژ گٔے یِم؟ ٲٹھ. حظ اکھ گوٚو مِسکیٖن فقیٖر عاملیٖن مولفت ال بیٚیہِ غلام روزِ آرپی پٮ۪ٹھ تہِ یاد کینٛہہ غلام بیٚیہِ مُسافِر وۄنۍ چھِ پَران قرض دار بیٚیہِ مُجاہِد فی سبیٖل اللہ. سمجھ آو؟ چاہے غازی ٲسِن یا کُس تہِ آسہِ تٔمِس خٲطرٕ یہِ زکات رَٹٕنۍ چھِ لٲزِم. اُشُر تہِ ہٮ۪کو تٔمِس دِتھ. یِمے چھِ زکاتٕکۍ مصارِف تہِ اور یِمے چھِ اُشرِکۍ. یِم چھِ یاد تھاوٕنۍ حظ. یِم سٲری چھِ بِچٲرۍ آسان زکات دِنہٕ نِش آیہِ چھِنا. یِم چھِ سٲری زکات فقیٖر ٲسِن مِسکیٖن ٲسِن مُسافِر ٲسِن غلام ٲسِن مُجاہِد ٲسِن یِم سٲری چھِ زکات دِنہٕ نِش آرے آسان. اس لیے وۄنۍ چھِ اَتھ شریعت بہرحال زٕے چیٖز چھِ یا چھُ مِسکیٖن نہ چھُ فقیٖر. اَمہِ کِنۍ چھِ یِم شاخ وۄنۍ حظ. یِم چھِ اَمہِ کِنۍ مُجاہِد چھُ اگر تٔمِس کِہیٖنۍ چھُ بِچٲرِس تٔمِس ہٮ۪کو اِمداد کٔرِتھ. مُسافِر تٔمِس چھُنہٕ کِہیٖنۍ. یِم چھِ سٲری دۄن کیٹاگرین منٛز یِوان. یا چھُ فقیٖرَن منٛز یِوان یا چھِ تھوڑا بہت مال تہِ یِوان مگر زکاتَس دِنَس لایق چھُنہٕ کینٛہہ. تیٚلہِ چھِ باقٕے اَتھ منٛز مُجاہِد چھُ تٔمِس چھُ سامانٕچ گُنجٲیِش مگر کوٚر نہٕ کینٛہہ تٔمِس ہٮ۪کو زکات دِتھ. یا چھُ بِلکُلٕے نادار. یعنی یِمنٕے دۄن کیٹاگرین چھِ سٲری یِوان. اَوَے چھِ أسۍ وَنان اگر بِلکُلٕے پَستہٕ گوٚمُت چھُ بِچور تٔمِس تہِ زکات دِنۍ جٲیِز. یا تھوڑا بہت مالدار چھُ مگر زکات دِنَس لایق چھُنہٕ کینٛہہ أمِس تہِ چھِ زکات دِنۍ. أتھۍ تِمنٕے دۄن کیٹاگرین منٛز چھِ سٲری یِم یِوان. تہٕ تُہۍ تھٲیزیو یِم تفصیٖلَن ٲٹھوٕے یاد تاکہِ ییٚمہِ ساتہٕ أسۍ زکاتٕکۍ مصرف کَرو بیان تَمہِ ساتہٕ گژھن نہٕ آز نَیہِ یِم پیٚن اَسہِ بیان کَرٕنۍ کِہیٖنۍ تہِ. زکاتٕکۍ مسٲیِل کَرو بیان. یُس یہِ گوٚو اُشُر حظ. سَمجھ آو تۄہہِ وۄنۍ حظ؟ تہٕ اُشُر وۄنۍ کٔمِس چھُ دیُن ییٚمِس پَنٕنۍ یہِ حظ زٔمیٖن آسہِ. سَمجھ آو؟ اُشُر چھُ ہر أمِس تٔمِس اِنسانَس دیُن یُس فصٕل وۄپدایہِ چاہے پَنٕنہِ زٔمیٖن وۄپدٲیتَن یا لُکَن زٔمیٖن وۄپدٲیتَن. آز چھِ یِم رَٹان تِم باغ حظ لیزَس پٮ۪ٹھ چھِنا رَٹان حظ کِرایَس پٮ۪ٹھ رَٹان باغ تہٕ تِم دَپان شاید ہے پَنُن نہ چھُ کینٛہہ تہٕ اُشُر کَتھ دِمہوس. نہ تِمن تہِ چھُ اُشُر دیُن لٲزِم حظ. اس لیے گژھِ خاص خیال اَمیُک تھاوُن. تہٕ یِم نوجوان وَنن یا سٲری وَنو پَنٕنٮ۪ن گرِکٮ۪ن تہِ خواتیٖن چھِ واڑن منٛز کٲم آسان کران. مردن چھُنہٕ پَتہ کینٛہہ کُس ٲلوٕ درٛایہِ کۭتیاہ گَنڈٕ درٛایہِ کوٗتاہ ہاکھ درٛاو یہِ چھُنہٕ اَسہِ معلوٗم کینٛہہ. خواتیٖنن کرو اطلاع تاکہِ تِم تہِ گژھن بیدار تہٕ کٲنٛسہِ غریٖب سُنٛد کٲم بَنہِ توتہِ. اللہ تعالیٰ دِنۍ وَننہٕ بوزُک وقت. اگر آنٛگنَس تاب چھِ تیٚلہِ چھِنہٕ تَتھ زکات دِنۍ کینٛہہ. البتہ بعض فرمان کہِ واڑنہٕ ہسا چھُ دِنُے. البتہ بہتر چھُ یہِ کہِ اِمام اعظم اِمام ابوٗ حنیٖفہ علیہ رحمہ فرمان کہِ ہر چیٖزَس دِیِو ہر پیداوارَس چھُ زکات بہتر چھُ دِمو حظ. تَتھ کوٗتاہ چھُ پَتہٕ نیران آسان آنٛگنَس منٛز واڑَس تَتھ کوٗتاہ نیرِ حظ. بہتر چھُ اگر مَدرَس والٮ۪ن سوزن یا کٲنٛسہِ غریٖبَس مُشکِل سُنٛد خیال گژھِ. مےٚ ووٚن نہ سُہ چھُ تولُن حظ خواتیٖن حظ اگر دِنۍ حظ. زکات چھِنہٕ اَنداز سۭتۍ پیٚوان ادا کَرٕنۍ کینٛہہ. یہِ چھُ پوٗرٕ حظ بَسن تٔمِس چھُ وٕچھُن حظ. نہ تولن ییٚمہِ ساتہٕ ہاکھ اوٚنُکھ تہٕ تولن حظ. ٲلوٕ کِلوٗ اوٚنُکھ تہٕ تولن حظ. نہ بہٕ چھُس یِمن چھِنہ کُنہِ کُنہِ ساتہٕ چھِنہ جلدی جلدی منٛز کَرُن. گٔے تہٕ کوٚڑُکھ وارِ منٛز سُہ نہ تَتھ تھاین بِلکُل سُہ تھاین لیکھِتھ حظ. آ بِلکُل تِمن چھُ وَنُن یہِ تھٲیِو تُلِتھ تُہۍ حظ. یہِ چھُ کٲنٛسہِ دُکاندار سۭتۍ تولنان پَتہٕ ہسا لیکھِتھ تھاوان حظ تاکہِ لاسٹَس دِمو أسۍ سٲرسٕے. یا وِزِ وِزِ ٲسِن دِوان حظ وِزِ وِزِ ہیٚکن مٔلۍ مٔلۍ. ییٚمہِ ہیوٚت تٔمۍ سُے چھُ اُشُر لٲزِم. تٔمِس چھُ زکات گژھان. اگر سُہ صاحبِ حِساب اوس تٔمِس چھُ زکات لٲزِم حظ. یہِ وَنو زکات کِس مسلس منٛز وَنو سُہ اِنشاء اللہ. سُہ چھُ زکاتُک مسلہٕ. البتہ مےٚ ووٚن نہ ییٚمِس ییٚمہِ باغ ہیوٚت تٔمِس چھُ یعنی سُہ پیداوار حٲصِل کرِ. سَمجھ آو تۄہہِ؟ چاہے وۄپداے یا نہ وۄپداے یُس حٲصِل کرِ تٔمِس پیداوار تٔمۍ سٕے پٮ۪ٹھ چھُ اُشُر گژھان لٲزِم حظ. ہُمِس چھُ پَتہٕ زکات. اچھا دہ تہٕ وُہ. یُس نہ نہ یا چھِ دہ دِنۍ نتہٕ چھِ پونٛسہٕ دِنۍ حظ. اگر پانے یعنی بغیر کُنہِ پونٛسہٕ وَرٲے اوس گژھان آب باغ سیراب حظ. تَتھ اوس نہٕ پیٚوان موٹر اوس نہٕ پیٚوان لاگُن کینٛہہ. آب اوس نہٕ پیٚوان ڈولہٕ سۭتۍ بَرُن کینٛہہ. بٲرشہِ سۭتۍ اوس سیراب گژھان باغ. تہٕ تیٚلہِ چھُ تٔمِس دہ ییٚمِس دیُن حظ. سَمجھ آو؟ ہَتن منٛز دہ پیٹہِ اگر تَتھ موٹرَس سۭتۍ اوس آب پیٚوان یعنی پونٛسہٕ دِتھ اگر اوس پیٚوان تَتھ آب لاگُن حظ. تہٕ تیٚلہِ چھُ تٔمِس پونٛسَے پونٛسَے فیٖصد دِنۍ حظ. نِس تہِ اوسُس وَنان بہٕ پونٛسَے فیٖصد. حضرت تھاو حضرت عبدالرشیٖد گنگوی علیہ رحمہ سُنٛد فتوا چھُ فتاوات رشیٖدیَس منٛز کہِ ناجٲیِز تہٕ حرام ہسا چھُ کٲنٛسہِ مَنگن وٲلِس دیُن حظ. سَمجھ آو؟ یُس تہِ مےٚ وَنیو نہ أدی اَوے کہِ زکاتَس گژھِ یورے اِنسان تلاش کَرُن. یِتھ پٲٹھۍ گژھِ نہ گژھِ دیُنُے نہ گژھِ رِواج بَناوان حظ.
اس مسلمانو لوگ یمن دیون اس یم گے امس گے واریہ تعداد خراب اس اور بے گو امس رات لگے مسلمان ذلت سوار اس شرم واریہ جان چھو گے واریہ پریشان جنو چیز تحقیق سان دونوں گڈ تحقیق کرنا البتہ اکثر تقریباً ان میں گڑبڑی آن بالکل ات مجھے گڑبڑ آن انسان گھس پور تحقیق سان دن پن زکات دن صحیح جائے پہ بیاکھ تمس پہ اللہ تعالیٰ سن طرف کھانا پکڑ کی ہاں بالکل تمس گھس دن معاف تھوا اصل پہ کھسنے خوبی سان گھس اعتراض اس لیے کہ امہ سب تعداد بڑھن اس مسلمان لوگ دن تم بنو یہ کاربار اخ اللہ تعالیٰ کر اتنا نوجوان مبتلا واریہ نوجوان اور بیس پہ ڈرگس کی سلسلہ شروع گو تر پہ واریہ پریشان کرنا اس مولوین چھ فون کرنا حس میں بوٹھی تم اترس میں نفر اخ فون کرنا دمس فلانی جگہ گھنٹہ رپس پانچ ہتھ ضرورت ترائیس پانچ ہتھ حس تو کرن دہ پندہ دہ فون دکاندارس مالی مولوی صاحب ساس روپیے تراس یہ دہ دہ میس بہت زانا دکاندار اور بیس بی دور علاقہ پہ تقریباً زہ ڈاہ ہتھ کلو میٹر دور علاقہ تمہیں بیاکھ قسم دیکھ بہت زانا پہ کورن فون بیس پانچ ہتھ ضرورت نا مہربانی آج یہ کرن پانچ ہتھ ضرورت بہت دم شام تم واپس مس اچھا رٹ کی پرواہ چھ پہ گو پہ کھنڈ دون مولوی صاحب مے گھر وسن تو مے رپس پانچ ہتھ بی ضرورت یعنی یہ